सु चीज़ अल्लाह ताला हन थोमुत यथ नफ्स वनान तो नफ्स दो किस्म आसान अख नफ्स गो यथ शाह वनान यानी यम सि जिंद रोजान शाह हूर खाड़न वालुन अमी सि जिंद रोजान अत तह वनान नफ्स मगर ब्याख नफ्स युस इंसानस अंदर किन आसान सु अख ताकत अख युस अमिस इंसानस खैर तो शर करनावन यानी यह अमिस खैर तह करनावन शर तह करनावन तो अत नफ्सस कुरान करीम ने कर्मित त्रे किस्म अख नफ्स गो नफ्स अम्मारा नफ्स अम्मारा गो सु नफ्स युस जन इंसानस शरस कुन पकनावन यानी प्रथ कह शर अमिस यह नफ्स पकनावन यम सात जुम्ह खुतबह बोजन या निकह खुतबह बोजन तमाम मसाजिदन मज इमाम साहब गोड़ियत वन वनऊज़ु बिल्लाहि मिन शुरूरि अनफुसिना तुह तह बोजमुत परवरदिगारस मंगन पन्ने नफ्स कि शर निश नजात यह गो यह नफ्स अम्मारा सूरह यूसुफस मज अल्लाह ताला फरमावन यम सात हजरत यूसुफ अलैहिस्सलातु वस्सलाम तहमत लज तहमतुक वाक़ा गो जुलैखा सतन पत्त हजरत यूसुफ वन दपन वमा उबर्रिउ नफ्सी दपन बह नसा पन नफ्स तह मुबर्रा कह इन नफ्स लअम्मारतुम बिस्सू यानी नफ्स हसा इंसानस बुराइन हुंद हुकुम दिवान यह नफ्स अम्मारा यह नफ्स अम्मारा कुचलुन यह नफ्स अम्मारा यानी यह दबाउन यह माह रमजान कम अथ वन बह तुह ब्याख नफ्स जन सह नफ्स लवामा नफ्स लवामा गो सह नफ्स युस इंसानस मलामत कर यानी यम सात तह अल्लाह ताला सं नाफरमानी कुन गसन अमिस अंदर किन ताकत अख वथन आवाज़ा अख वथन अमिस यह कर मलामत यह बेजती कर अमिस क्या गो यह यह पजी नी ऐ कर ओत कोत गसन क्या कर यानी यह अमिस ताकत अख अंदर किन यह सारे मज यानी यह तो प्रथ कंस तमिस यमिस ईमान जच तमिस यह नफ्स लवामा बाज़ औकात गैर मुस्लिमस मज यह नफ्स लवामा यानी तमिस तह बाज़ औकात बुर काम कुनत रुकावन यह तो अल्लाह ताला फरमावन ला उक़सिमु बियौमिल क़ियामा वला उक़सिमु बिन्नफ्सिल लव्वामा बह अक्सर यह सूर पढ़ान सूरह क़ियामस मज अल्लाह ताला फरमावन कि बह हसा नफ्स लव्वामह कसम खेवान यानी लव्वामा गो मलामत करन वोल नफ्स युस इंसानस प्रथ विज यह सा यह मलामत कर बेइज्जती कर अथ नफ्सस वन ज़मीर कस वन हे अमिस ज़मीर गुमुत मर्द ज़मीर मूदमुत ज़मीर सह आवाज़ यस इंसानस रतिस कुन पकनावन तो यह नफ्स तह ब्याख नफ्स पत मुतमइन्ना नफ्स मुतमइन्ना गो सह नफ्स युस अल्लाह ताला सदिस कज़ा व क़दरस पे राज रोजान युस मुतमइन आमाल सालिहा कर रुत कर पत सह मुतमइन रोजान तो अल्लाह ताला फरमावन अमिस नफ्स मुतमइन्ना वालिस क़यामत दह दपस या अय्यतुहा नफ्सुल मुतमइन्ना इरजिई इला रब्बिक रादियतम मर्दिय्या फदखुली फी इबादी वदखुली ए नफ्स मुतमइन्ना थावन वाली इंसाना इरजिई इला रब्बिक नेर सा पन्निस रब्बस कुनत नेर सा पन्निस रब्बस कुनत यम पैदा कोरनक फदखुली फी इबादी गस मेन बंदन मज यानी जन्नतियन मज अल्लाह ताला बनाइन अस तिमन मज वदखुली जन्नती बे अस मेनिस जन्नतस मज यह अमिस अल्लाह ताला दी अमिस एजाज पगह दपस नेर सा ए नफ्स मुतमइन्ना थावन वाली इंसाना चोन नफ्स ओस नफ्स मुतमइन्ना नेर सा मेन बंदन मज नेर सा अहली जन्नतन मज वे अबदुल आबाद जन्नतस अंदर यम त्रे नफ्स वन युस नफ्स अस दुश्मन सह नफ्स अम्मारा यह नफ्स अम्मारा यह इंसानस हुकुम यवन कि कर सा अत नफ्सस सथिन बिल्कुल यह नफ्स अम्मारा वनी तथ मुखालिफ कर तथ अगेंस्ट कर यानी नफ्स अम्मारा वन दपि बह रोजे आज दोहर खाओ मगर च कर सह कुचलुन यूता यह कुचलक यूता दगहन यूता ऐसे अमिस मुखालफत कर तूता गि कमजोर यूता यह गालिब यी ग कमजोर गो वुचान कि यम सात नफ्स कंट्रोलस मज थावन रोजान सेज वत पे यम सात यह नफ्स यल त्रावान रोजान सेज वत पे यह बड़ अहम चीज़ ये माह रमजानस मज फ़ायदे यह
कि अमि सۭتۍ چھُ یہِ نفسہِ اَمارہ یُس چھُ اَتھ چھُ تزکیہ گژھان یعنی یہِ چھُ صاف گژھان یعنی یہِ چھُ کُچلنہٕ یِوان اَمہِ سۭتۍ کیازِ ییٚمہِ ساتہٕ اَسہِ یہِ نفس چھُ یژھان یہِ چھُ أسۍ چھِ صبحس سحرس وۄتھان سحرس منٛز چھِ آسان أسۍ کوتاہ نِندٕر غٲلب نِندٕر مگر أسۍ چھِ وۄتھان اَمہِ ساتہٕ کیٛاہ أسۍ چھِ یہِ نفس ونان دپان نہ بہٕ بیٚہمہٕ ہا ییٚتھۍ بسترس منٛز وٕنکیٚنس چھُ یتھ منٛز زبردست لطف چھُ یِوان حتاکہِ اَمہِ ساتہٕ چھُ تیوٗتاہ لطف یِوان اِنسانس یُس لطفا چھُنہٕ زٕہٕنۍ مگر یہِ لطف کیٛاہ چھُ آسان یہِ چھُ آسان شیطان سُنٛد یہِ چھُ آسان شیطٲنی اثر اَمہِ ساتہٕ اَمہِ پتہٕ ییٚلہِ یہِ اِنسان اَمہِ بستر منٛز نٮ۪بر چھُ نیران یہِ چھُ حشاش بشاش اَوے چھُ حدیٖث پاکس منٛز آمُت کہِ شیطان چھُ 3 گنٛڈ تراوان اِنسانس ییٚمہِ ساتہٕ یہِ شۄنٛگان چھُ أمِس چھُ 3 گنٛڈ تراوان شیطان ییٚمہِ ساتہٕ یہِ صبحس وۄتھان چھُ یہِ چھُ أچھ مٕژراوان یہِ چھُ الحمدُاللہ الذی احیانا بعدما اماتنا والیہ النشور پران أمِس چھُ 1 گنٛڈ گژھان یَلہٕ پتہٕ ییٚلہِ بستر منٛز نٮ۪بر چھُ نیران یہِ چھُ بیٛاکھ گنٛڈ گژھان یَلہٕ پتہٕ ییٚلہِ یہِ وضوٗ چھُ کران أمِس چھُ بیٛاکھ گنٛڈ گژھان پتہٕ ییٚلہِ وضوٗ کوٚر یہِ چھُ گژھان حشاش بشاش یہِ چھُ نیران اصٕل پٲٹھۍ پننہِ کامہِ یا نٮ۪مازِ چھُ نیران وغیرہ تہٕ یِم 3 گنٛڈ گژھن اِنسانس مٕژراونہٕ یِنۍ تہٕ یِم 3 گنٛڈ چھِ واقعی پٔزۍ پٲٹھۍ گنٛڈ آسان تُہۍ وٕچھِو بسترن منٛز نٮ۪بر نیرُن کوتاہ مُشکِل چھُ پتہٕ وضوٗ کرُن کوتاہ مُشکِل چھُ تہٕ پتہٕ کوتاہ چھُ یہِ لہٰذا یتھ ماہِ رمضانس منٛز چھُ اَسہِ اکھ چیٖز یہِ تہِ مِلان کہِ أسۍ چھِ یہِ نفس یُس چھُ یہِ چھِنہٕ أسۍ کنٹرولس منٛز تھاوان شہوات چھِ انسان سٕنٛدۍ یعنی نفسٕچ طہارت چھِ وۄنۍ کیٛاہ یہِ نفس کِتھ پٲٹھۍ گژھِ اَسہِ پاک اتھ نفسس منٛز کیٛاہ کیٛاہ چھُ آسان اتھ منٛز چھِ آسان شہوات بیٚیہِ چھِ آسان شُبہات یِم چھِ 3 چیٖز اتھ منٛز 2 چیٖز اتھ منٛز امہِ نِش چھُ یہِ پاک کرُن یعنی انسانس چھِ شہوات چھنہٕ وۄنۍ اکٕے یٲژ کینٛہہ ہُہ ٲسۍ زنانن ہٕنٛزٕے یٲژ شہوت نہ شہوت چھِ پرٛٮ۪تھ کُنہِ چیٖزٕچ طلب پرٛٮ۪تھ کُنہِ چیٖزٕچ انسانس چھُ پونٛسٕچ طلب آسان یہِ چھُ دپان کُنہِ تہِ طریٖقہٕ گوٚژھ مےٚ پونٛسہٕ حٲصِل گژھُن یہِ تہِ چھُ اکھ شہوتھا اکھ انسانس یِتھٕے پٲٹھۍ چھُ پرٛٮ۪تھ کُنہِ شہوت نِش غلط طریٖقہٕ نِش چھُ یہِ ماہِ رمضان اَسہِ بچاوان یِتھٕے پٲٹھۍ چھُ شُبہات مطلب گوٚو شکوٗک شُبہات یِم اِنسانس وۄتھان چھِ پننِس دِلس منٛز تہٕ یِمو شکوٗک شُبہاتو منٛز تہِ چھُ یہِ اِنسانس کڑان اَوے ییٚمہِ ساتہٕ أسۍ یہِ چھُنہ یہِ ماہِ رمضان چھُ مۄکلان پتہٕ چھِ أسۍ دِوان زکات الفطر صدقے فطر چھِ دِوان اللہ تعالیٰ چھُ أتھۍ مُتعلق فرماوان دپان قد افلح من زکاہا دپان کامیاب گوٚو سُہ شخص ییٚمۍ زن یہِ زکات الفطر دیُت زکات الفطر تہِ چھُ امی خٲطرٕ کہِ اگر أمِس کانٛہہ غلطی آسہِ گٔمٕژ یَتھ ماہِ رمضانس انٛدر یہِ گژھٮ۪س معاف چھا ٹھیٖک بیٛاکھ یۄس چھُ یہِ کہِ ییٚمۍ شخصن پنُن نفس صاف کوٚر تزکیہ کوٚر سُہ گوٚو کامیاب سُہ چھُ گژھان یِمو چیٖزو سۭتۍ تَوَے چھِ أسۍ وَنان قد افلح من زکاہا وقد خاب من دساہا تہٕ یِتھ پٲٹھۍ چھُ اکھ بوٚڑ بارٕ فٲیدٕ اَسہِ یتھ ماہِ رمضانس انٛدر کہِ یہِ نفس چھُ اَسہِ کنٹرولس منٛز تھاوُن أسۍ چھِ صبحس نِندرِ وۄتھان تمہِ پتہٕ چھُ اَسہِ دۄہس منٛز کۭتیاہ موقعہٕ یِوان کھٮ۪ن چٮ۪نٕکۍ کٕم نعمتہٕ چھِ برونٛٹھ کنہِ آسان ییٚلہِ أسۍ گرس منٛز کانٛہہ چیٖز رنان چھِ مُشُک چھُ وۄتھان چھُنہ انسانس چھِ طلب گژھان کہِ بہٕ کھٮ۪مہٕ ہا وۄنۍ یہِ چیٖز یا کٲنٛسہِ مۄنٛجہِ وٲلِس کِنۍ چھِ أسۍ پھیران تتہِ چھُ تِمن مۄنٛجن ہُنٛد مُشُک یِم کوتاہ خۄش چھُ گژھان سُہ مگر انسان چھُنہٕ تُکُن گژھان کینٛہہ یہِ چھُ آسان بہٕ چھُس روزدر أمِس کُس چیٖز چھُ رُکاوان یہِ چھُ یِہوے نفسہِ لوامہ چھُ أمِس یہِ رُکاوان لہٰذا نفسہِ اَمارہ یُس چھُ یہِ چھُ کنٹرولس منٛز تھاوُن یہِ چھُ ماہِ رمضان کیو فٲیدو منٛز اکھ فٲیدٕ وصلی اللہ علیہ سیدنا محمد وعلیٰ آلہ وصحبہ اجمعین